السلام علیکم پیارے بچو، آج میں آٹھویں جماعت کے بچوں کو راجا جامبو لوچن پڑھانے جا رہی ہوں۔ Part second. بسم اللہ الرحمن الرحیم۔ راجا جامبو لوچن کو ادب سے بڑا شغف تھا۔ اس نے اپنے دربار میں متعدد ادیب و شاعر جمع کیے تھے۔ راجا نے اپنے دربار میں کئی قصہ گو بھی رکھے تھے۔ وہ ان سب سے اچھی اچھی باتیں، قصے، کہانیاں سنتا اور خوش ہوتا تھا۔ وہ کبھی کبھی ان ادیبوں اور شاعروں کو انعام و کرام سے بھی نوازتا۔ دربار میں اکثر شعر و ادب کی محفلیں منعقد ہوتیں، جن کا حال مہجروں کے ذریعے لوگوں تک پہنچایا جاتا۔ گوٚبرو، راجا جمبو لوچن گۄڈٕنیُک پارٹ پوٚر اَسہِ۔ اَتھ منٛز پوٚر اَسہِ، یہِ اوس اَکھ بادشاہ، یہِ اوس واریاہ نیک تہٕ اَصٕل اِنسان، یَس ناو اوس راجا جامبو لوچن۔ لوٗکھ ٲسۍ سٮ۪ٹھاہ خۄش أمِس بادشاہَس۔ دَپان، اَمہِ علاوٕ اوس یہِ زبردست، اَتھ ادبَس سۭتۍ اوس أمِس زیادٕ لگاو۔ تہٕ یہِ اوس پنٛنِس اَتھ دربارَس منٛز، پنٛنٮ۪ن یِمَن بَڑٮ۪ن بَجَن محفلَن منٛز جمع کران، تِمَن ادیٖبَن تہٕ شٲعرَن اوس جمع کران، یِمَن نِش اوس یہِ، یِم ٲسۍ أمِس یِمَن محفلَن منٛز شعر بوزناوان، شاعر شٲعری کران، تہٕ بیٚیہِ ٲسۍ یِم قصہٕ أمِس، یِمَن یہِ قصہٕ، پٔتِم کہانی ٲسۍ أمِس بوزناوان، تہٕ اَصٕل اَصٕل کَتھٕ ٲسۍ أمِس بوزان، کہانیاں ٲسۍ، دٔلیٖل اوس یہِ أمِس وَنان، تہٕ یہِ اوس یِم بوٗزِتھ سٮ۪ٹھاہ خۄش گژھان۔ یہِ بادشاہ اوس زِندٕ دِل بادشاہ، تہٕ أمِس اوس ادبَس، یِمَن اَتھ سۭتۍ زیادٕ لگاو۔ دَپان یہِ اوس گوٚبرو، یُس راجا جامبو لوچن اوس، یہِ اوس یِمَن ادیٖبَن تہٕ شٲعرَن، ییٚلہِ یِم محفلہٕ ٲسۍ یِمَن محفلَن منٛز اَنان، پَتہٕ اوس یہِ یِمَن کیٛاہ کَران؟ یہِ اوس یِمَن کُنہِ کُنہِ ساتہٕ دِوان انعام۔ تہٕ انعامو سۭتۍ اوسُکھ نوازان۔ دَپان دربارَس منٛز اوس یہِ اکثر یِمَن شٲعرَن ہٕنٛزٕ محفلہٕ منعقد کران۔ تہٕ پَتہٕ اوس یہِ لوٗکَن تانٮ۪تھ یِمہٕ کَتھٕ واتناوان۔ یِم پانہٕ اوس یِم بوزان، یِم کَتھٕ اوس پَتہٕ یہِ لوٗکَن تانۍ بوزناوان۔ گوٚبرو، یہِ چھُ کَس سٕنٛز أسۍ پَران؟ راجا جامبو لوچنَس۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔